ہے، یِتھ پٲٹھۍ وٕنکیٚنٕچ کوٗر ونان ماجہِ موجی، آز یی مےٚ فلٲنی دوٗرِ پٮ۪ٹھ کوٗر اکھ، سۄ چھے مےٚ یستونے چھم، سہیلیے چھم دوٗرِ پٮ۪ٹھے یی تٔمِس یُن۔ ژٕ ناے تٔرۍ یور، ہتاے میٲنۍ گوٚبرٕ، وجہ کیٛاہ، دٔلیٖل کیٛاہ؟ یہِ کوٗر چھس دپان، نَے آز چھُنا ماڈٲرٕن زمانہٕ، موجی ژےٚ ما چھُے تگان پکنُے، موجی ژےٚ ما چھُے تگان بِہنُے، موجی ژےٚ ما چھُے تگان کلامے کرُن، موجی ژےٚ ما چھُے تگان وۄتھنُے، موجی ژےٚ ما چھُے تگان پکنُے۔ ژٕ ناے تٔرۍ یور۔ اما أمِس ماجہِ کیٛاہ آسہِ امہِ ساتہٕ اتھ دِلس گژھان؟ أمِس ماجہِ ما آسن امہِ ساتہٕ پنٕنۍ 9 رٮ۪تھ یاد پٮ۪وان؟ یہِ ما آسہِ دپان، ادا مےٚ چھا یہِ کوٗر امی دۄہ خٲطرٕ پٲجمٕژ، یۄس کوٗر مےٚ بالغ کٔر، آز یۄس نیٚچوٗ مےٚ واتنوو، آز چھُ سُے نیٚچوٗ تہٕ کوٗر ونان پننِس مٲلِس ماجہِ، مالیو موجی، یہِ نَے ژٕ اور ترکھ، مےٚ چھُے دوس آمُت، کیازِ ژےٚ ما چھُے تگان پکنُے؟ أسۍ ونوا یہِ وعدٕ؟ وَن سا، وَن سا، حٲج صٲب، اَتھ تہِ ونوا یہِ وعدٕ؟ نہ، سُہ کیٛاہ کرِ رسول کریمس وفا، یُس نہٕ پننِس مٲلِس ماجہِ وفا کرِ؟ ہتا سُہ کیٛاہ کرِ پروردگار کائناتس وفا، یُس نہٕ پننِس مٲلِس ماجہِ وفا کرِ؟ ولا ولا باونَے فرمووا مےٚ۔